حي على الفلاح. وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم، بعد أعوذ بالله من الشيطان الرجيم، وتوبوا إلى الله جميعا أيها المؤمنون لعلكم تفلحون. وقال النبي صلى الله عليه وسلم: التائب من الذنب كمن لا ذنب له. وقال عليه الصلاة والسلام: إن الله يبسط يده بالليل والنهار ليتوب مسيء النهار والليل. أو كما قال النبي صلى الله عليه وسلم: رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي، رب زدني علما، سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم، إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم، إنك حميد مجيد. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم آتِ رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم أحسن عاقبتنا في النور كلها، وأجرنا من خزي الدنيا وعذاب الآخرة. اللهم انصر الإسلام والمسلمين في كل مقام، وأذل الشرك والمشركين واليهود والنصارى في كل مقام. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم إنا نعوذ بك من الشق والشر والرياء والبدع. اللهم إنا نسألك العفو والعافية والمعافاة في ديني ودنياي ومالي وأهلي وبدني. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربيانا صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. وصلى الله على النبي الكريم وعلى آله وصحبه ومن تبعهم بإحسان إلى يوم الدين. آمين يا رب العالمين. يتيور كرتور كت سامان إنسان، يتيور كرتو تور كت سامان إنسان. قد دنيا سن
اچھو گمو دیوان انسانو کا دنیا س اچھو گمو دیوان انسانو کت باب آدم سون کتاہ ابن آدم ہیت کت باب آدم سون کتاہ ابن آدم ہیت چون موت پیالم کیاز چھکھ مشران انسانو چون موت پیالم کیاز چھکھ مشران انسانو کا دنیا ہس اچھو گمو دیوان انسانو آمد حق شکر واد دیت تاب بروزی چون آمد حق شکر واد دیت تاب بروزی چون ایفائی اہدک ونس کرتو پاس انسانو ایفائی اہدک ونس کرتو پاس انسانو یتیور کرتو تور کیوت سامان انسانو لب چار جوانی طیب جر کیا شتر لمحا لب چار جوانی طیب جر کیا شتر لمحا مگر یم گزر نسم ماچھ لگن تار انسانو یم گزر نسم ماچھ لگن تار انسانو کت چھک دپن یم زرت زمین یہ چھو سوری میون کب چھک دپن یم زرت زمین یہ چھو سوری میون یہند یہ گڑ اوستم کتی نادان انسانو یہند یہ گڑ اوستم کتی نادان انسانو یتیور کرتو تور کیوت سامان انسانو واجب الاحترام ذی‌وقار صدر محترم جمعیت تحدیث تحصیل کلگام محترم عبدالرحمان ملک حفظہ اللہ
دیگر نظمائی تحصیل جمعیہ زی احترام سامین محترم و مکرر اللہ تعالیٰ سندر بے شمار حمد و ثناءن بے شمار تعریف و تحمیدن بے شمار شکر و صفات انسان بیش بہا بے انتہا درود و رحمت درود و عظمت درود و برکات کائنات کس رہبر اعظم رہبر کامل محمد رسول اللہ صلی اللہ علیہ وسلم ایک عظیم رت کی عبادت بعد رکنی اسلام پن بسات مطابق نخوال نپت بے اکس دینی مجلس اندر ونکنس مسلمان بعد نماز عصر تسند رضا مندی تو خوشنودی حاصل کرن خاطر تسندس گرس اندر جمع اللہ تعالیٰ کرین سن لحدات اللمحات تسند خوشنودی تو رضا مندی خاطر قبول آمین. اگرچہ اس تسند رحمت و مغفرت اخوافر حصہ حاصل کرت تازگی لبن پنس وجود اندر ماہ رمضان المبارک کے وسادت مگر اللہ تعالیٰ سن رحمت تو مغفرت چھن خاص یہ مقید آمد کرنا صرف ماہ رمضان خاطر یوت بلکہ بوزن شش محمد رسول اللہ صلی اللہ علیہ وسلم ہان امام مسلم انمت کتاب التوبہ مز راوی ابو موسیٰ الاشعری رضی اللہ تعالی رسول اکرم صلی اللہ علیہ وسلم کر بیان ان اللہ یبسط یده باللیل والنہار معنی امتیو کوکر گن کیو یار پار کیو بدڑی کیو ہم کیو ضلع کلگام کیو مسلمانو پیغمبر اکرم صلی اللہ علیہ وسلم چھ شش بوزناون خوشخبری بوزناون بے شک اللہ بزرگ برتر پن دست مبارک پھہلائت کت پوٹ پھہلائت یت زیبا تو شایا تسند ذات اقدس کت دست مبارک تت زان پانے پروردگار البت اس ایمان ربس پت پزور محمد رسول اللہ صلی اللہ علیہ وسلم ام سات پیغمبر سسلم سن فرمان اس منن تو بودن آسن اس گسی یاد آسن عبداللہ ابن مسعود رضی اللہ تعالی عنہ سن سکردار یلتم اس فرمان محمد رسول اللہ صلی اللہ علیہ وسلم باون تم اس ونن لوکن لوکو کال رسول اللہ فرمان چھو محمد صلی اللہ علیہ وسلم یم رب سن رسول صلی اللہ علیہ وسلم مگر وہ ہوا الصادق المصدوق یم سن بو فرمان چھو سو تو بوزناون تم چھ صادق تم چھ پزر یہندس پدرس تصدیق یہن پدر ہمیشہ پود یہندس پدرس اندر کن قسم شک و شبہ چھن یہ پزور پیغمبر صلی اللہ علیہ وسلم چھ کرن یم سند زبانی مبارکہ سرٹیفکیٹ چھ دسم پوز وننچ رب کا یم چھ چون تم ربن کور پان بیا فرمون وما ینتکو عن الہوا ان ہوا الا وحی یوہا یت زبانی مبارکس پان دس پان سند جناب محمد رسول اللہ یل تو ابو داؤد کتاب سننا کھول لڑائی تو جھگڑ بغیر ہچن مجلس نش آمت کنس تنقید کرنے نش آمت کنس تحقیر کرنے نش آمت کنس بے عزت کرنے نعوذ باللہ نش کنس آمت پن مقرر تو پن جماعت ہاو اس آمت ہچن اس آمت ہچن یہ غرض اس ام مقصد آمت تمس شش شس نوزن آمت شش بوزن آون سیدنا ابو امامہ الباہلی سری پڑی رضی اللہ تعالی فرماون فرمو محمد رسول اللہ فرمو من گدا الی المسجد گدا شوانن عربی پور صبح کس وقت صبح آفتاب کھسن پت دوپہر کے زوال آفتاب استام یس وقت زوال آفتاب برہ برہ اتھ ونان عربی ٹرمینالوجی اندر گدا صبح وقت
رسول اکرم صلی اللہ علیہ وسلم چھ فرماون یس امی وقت دراو مسجد مگر باقی احادیث مبارک یلی محدثین جمع کر تمو دس پر تطبیق ات تمو ون یہ بشارت چھ عمومس پر دلالت کر یم کے ساتھ مسلمان مسجد کنی صبح استن پیشن استن دیگر استن شام استن دوہل استن یا روت استن مسجد کن کمی غرض آو لا یرید الا ان یتعلم خیرا او یعلم امش گرے یہ انٹینشن امش گرے یہ اراد یل بہ مسجد مند اچ بہ ہچنا وق لوک بہ ہچ یا چھ امس ہچن کو ماد بے ادا یا چھس ہچنا ونش تڑپ یہ کین سے ام پان چھ ہچمت امس کیا دی پروردگار لوک اسن دپن ہے آج چھ آوری رک وقت یہ کیا دلیل لش درویشن ہن جماعت بھی مسجد مند حاضر یہ کیا دلیل اش لالچ اش غرض یت بائی بس غرض کیا چھ لا یرید الا ان یتعلم خیرا او یعلمه اس مسجد من چاو ام غرض بہ چھ یا ہچنا موسم چھ قریب اللہ تعالی واتنوین یت سر سی جماعت اس کرنوین زیارت بائی تو چیر درائی مسلمانو ہت رخصت وقت تہ پیش کرن یم چھ ہون پنس رشتس رخصت پنس رشتس نش گھن اگر سی لوت گو باس گوت زندگی اگر امہ غرض گھو تیل جواز ملان رسم بناو نی رواج بناو اگر سی لوت گو باس دنیا مز گوت سمس کرو معافی طلب یہ دین ہچن دین مگر یل یہ واپس امس کیا بشارت اللہ تعالیٰ کرین یہ بشارت تمام حجاج کر سکمشن تما بگوس حج بیت اللہ کر زیارت بیت اللہ کر یا جماعت استوات نیل پر ثواب کیا چھس اجر کیا چھس صحیح مسلم کے حوال فرمو یمس اللہ تعالیٰ حج چھ قبول کرن واپس چھ تتھوی یون زن چھ آسن ماج امی ساتھ زامت گناہو نشس پاک تو منزہ کرن ذات ذل جلال حضرت اللہ پروردگار یسر سی جماعت اس کر یہ ساتھ دادا امین یا رب بلا مگر اس مسجد من چاو اراد اس بہچ کی بہچ نا کان لہو اجر کہ اجر تام محج فرمو خن سندس نام اعمال شیون ثواب لکھن اکس ہوئی سبنس اجز بارا نام اعمال شو ثواب لکھن ایون ہوئی سبنس حجز برابر یمس یہ غرض آس بہچ کی بہچ نا اشنا یو ہے غرض ہچن آچن ابو داود کتاب سن کاتبین وحی یمن اندر اخ ناو عبداللہ بن عمر ابن العاص سری پڑھو رضی اللہ تعالی اس فرماون بوسس تہ سورے لکھ یہ کینس بوزن اسس از زبان در فشان حضرت محمد رسول اللہ مگر اک دور دیت میں پنو بایو مشور یارو خور کھاو دوستو فرموخ اتکتب کل شیء ما سمیته من رسول اللہ صلی اللہ علیہ وسلم اے عمر ابن العاص رضی اللہ تو چھک تی سوری لیکن یہ بوزن چھک از زبان در پیشان حضرت محمد رسول اللہ صلی اللہ علیہ وسلم مگر رسول صلی اللہ علیہ وسلم چھ مزہ آسن گدب ناکتے یم چھ شرارت تسمند مزہ آسن تو چھ پریت کان وقت یہ کین سچا نصیب چھی اللہ تعالیٰ کرم تو چھ پریت کان وقت پریت کنی وقت کلام یچن درج کرم زبد تحریر اسمز یچن مگر یہ کیا یہ چھ سوچن ہے مشور چھ روت انسانی عقلی مطابق چھ مشور میں پز ہسی کرم کیا من چھ غضبناک تہ آسن من چھ ناراض تہ آسن من چھ تیزر اسمز تہ آسن محمد رسول اللہ می مون یارن ہن مشور مگر پنی جائے روز میں کھٹک پنی جائے روز میں بے قراری بگوس پننی بے قرار وجود در دربار محمد رسول اللہ میں کو عرض یا رسول اللہ یت پوچھ سپد واقع بچھس نہز تہ سورے لکھن یہ بہ تہذی زبان مبارک بچھس بوز مگر آز دیت میں یارو مشور تمو دب رسول اللہ صلی اللہ علیہ وسلم چھ مند آسن گدب ناک تہ نار ژے پزی شرارت وز ہسے کر ٹھیک کور ماس بوزن چھس محمد رسول اللہ پیغمبر صلی اللہ علیہ وسلم یل ام سند یہ چیز چھ سماعت فرماون یہ کلام چھ سماعت فرماون ام پت چھس ونا
فمن چھس اکتب فون ندی بیدیه لا یخرج منه الا الحق ایمیانی آرد سروز لخان قسم چھم تم سن یم سنگز دست قدرت صدر میون جان مبارک قسم چھم تم سن یم سنگز قبضے قدرت صدر میون جان مبارک یم زبان مبارک چھن کہین نیرن بغیر حق یہ زبان مبارک ہو استن خوشی اندر یان تکلیف اندر یہ زبان مبارک چھ ہمیش بولن حق ہوت میانی یارا اللہ یہ ہوئی سون دعوت اگر کنس فکر یہ سرٹیفکیٹ تو یہ سند اکسی ذات مبارکہ سب محمد رسول اللہ اوے ان کلیات اندر صحت مصطفیٰ ہرگز نہ گفتے تا نہ گفتے جبرائیل شو سیدی ونن ساری پٹ رحمت اللہ بزرگان دین ول پنس رحمت مز پر لوگ کیا ونن کیا کرن اس کن منصوب اشن یوڑ نش اس بامبرن نش اس تملن تو نہ گھو اس یوڑ زبان درسی کر فصل جائے چھ قیامت تتے گس فصل کم اس بزرگان دین ہند پیروکار فرما بردار تو سیدی ون رحمت اللہ علیہ دبر مصطفیٰ ہرگز نہ گفتے تا نہ گفتے جبرائیل مگر جبرائیل نشین ہم نہ گفتے تا نہ گفتے کردگار ہے لوکو کہین اس پن زبان مبارک بیان فرمان دینس متعلق تو تتام رسول اللہ صلی اللہ علیہ وسلم یو تتام ششت و سیون جبریل علیہ السلام و سلام مگر جبریل تو اس نے پانے یون جبریل کرو سے دبن جبریل شی ہم نہ گفتے تا نہ گفتے جبریل دوس تو تام پن خواہش مطابق ونن تو بولن یو تام نو حکم اسس کرن ذات ذل جلال حضرت رحمان جل جلالہ جل مسلمان لڑائی بغیر جھگڑ بغیر اگر یہ سند بے کنس آسے اس کے حرج چھ مانس لڑائی بغیر جھگڑ بغیر اوے چھ سون منہج تو سون ایمان اگر امہ زبان مبارک درومت فرمان کا پنی زندگی اندر قبول کرنا دبی بمان نئی درومت زبان در پیشانے حضرت محمد رسول اللہ ایمان چھوس ناس مسلمان رودا مسلمان رودن مگر کان زن وائنی بمان نسو فرمان یز درومت امام شافی سن زبان امام مالک سن زبان امام اوزائی سن زبان امام ابن تیمیہ سن زبان امام ابن القیم سن زبان امام بخاری سن زبان امام مسلم سن زبان وہ ماننے یہ فرمان ماہ کیا کان دنیا سندر طاقتور ایسے یوز دبی یہ فرمان نہ ماننے سن کو یہ خارج از اسلام یہ کیا کہا ہوئے کانزر ماننے امام شافعی سن فرمان خارج از اسلام کو آس کانزر ماننے امام مالک سن قول اسلام نش گوا بے دخل گواس مگر اگر نہ کا مانی یہ درومت از زبان در پیشان حضرت محمد رسول اللہ مسلمان رودا بس یہ ہوئی سوئن دعوت اگر تو ہی فکر تائی بس یہ ہوئی سوئن دعوت ام بغیر چھن ایسی کہن کی مقصد نش اس کو اسے تنقید کرن نش اس کو اسے تحقیر کرن نش اس کو اسے تذلیل کرن یہ ہوئی زبان مبارک چھ بیان فرم کیا ون ان اللہ یبسط یده باللیل والنہار ایمان امت جو یہ پروردگار تون تو سون پالنہار ایشو پن دست مبارک فلائی دو ہست رات کم خطر فلائی دوہل گناہ کرن وول اگر رات کیت لائی ناب رب سن دربار امس دوہل گومد غلط یہ لائی روت لی ناب روت لی کریس پنیس رحمت مغفرت سندر جائی پروردگار
گژھکھ نہ آز یتھ جماعتس مہربان گژھکھ نہ ونن والین مہربان بوزن والین مہربان کرکھ نہ سارنی سانن گنہن از مغفرت سارنی سانن عبن از پرد پوشی آمین یا رب العالمین راتس گنہ کرن والس رب فرماون مین دست مبارک چی فل دوہس اگر دوہل لائق نات دہل تی پنس مغفرتس اندر جائے ذات ذوالجلال حضرت اللہ یہ پتہ یہ کردار کوتہ تام چان خطر بشارتس اندر ماہ رمضانس مزے ووت نی شوالس مزے ووت نی زیقدہ ذیل حجہ محرم سفرس مزے ووت نی جماعت الاول تو جماعت ثانیس اندر نی ووت نی یہ کردار توتھ تام چانہ خطر بشارتس اندر یوتھ تام مشرق بجائے مغرب کن خالی آفتابس پروردگار اگر اوتھ تام دی گناہگار میان دربار وفادار بنت اوتھ تام کری پنہ رحمت سک مالا مال پن مغفرت سک مالا مال ذات ذوالجلال حضرت اللہ اوے ہشنون پن امت کم پیغمبر برحق صلی اللہ علیہ پڑھو یور گسی امام ابو داؤد چھنمت کتاب الوتر ساندہ امام ابن ماجہ چھنمت کتاب الادبس مس راوی عبداللہ ابن عمر سری پڑھو رضی اللہ زور گھس پڑھ ام سب باسان قوم بیدار بیش پنس وراثت سٹھا مستحکم تو مضبوط سٹھا مضبوط عبداللہ ابن عمر رضی اللہ تعالی عنہ کرن بیان تمن دعا بنو مقدر نوات نوز بت تت مجلس اندر یت مجلس اندر اس نمائند اس یت تھاون محمد رسول اللہ مجلس گھنٹہ سسا دون گھنٹہ نہ سڑس گھنٹہ سسا دون گھنٹہ سسا اللہ البت مجلس اس مجلس میں چھ واریہ مسلمان مسلمان ہن امام اعظم محمد رسول اللہ کیا ایسے مجلس ہن مجلس آرائی اللہ کیا ایسے مجلس ہن رزر تو خیر یت مجلس مز آسین صحابہ پروان ہن پٹ گت کرن اور نمائند حیثیت آسی تھاون محمد رسول اللہ مگر بچھس مجلس اندر رسول اللہ صلی اللہ علیہ وسلم اس کن متوجہ بچھس مجلس اندر گنزراون کیا نیرے از زبان درفشان حضرت محمد رسول اللہ مجلس چھ مجلس من چھ پیغمبر کریم صلی اللہ علیہ وسلم تہ تشریف فرما بچھس اتھ ذات مبارکہ کن متوجہ بچھس گنزراون کیا کہ پنہ زبان مبارک بیان رسول اللہ صلی اللہ علیہ وسلم مے وچھ پیغمبر کریم صلی اللہ علیہ وسلم اکسی مجلس مز یم الفاظ مبارک دہراون اکہ لٹ نہ دوئی لٹ نہ تری لٹ نہ چور لٹ نہ پانچ لٹ نہ مئات مرہ ہت لٹ دہراون یم الفاظ مبارک جناب نبی برحق گوبر مین عزیز مین شفیق مین ماج میان کوڑ میان ہمشیر میان یم روزن تھوڑا متوجہ زبان مبارک کیا نیرن الفاظ مبارک تو الفاظ مبارکن ہندس مانس پہ کرن غور چھو پتہ کیا نیرن ہت لٹ نیرن اکسی مجلس مز الفاظ مبارک الفاظ مبارک کیا رب اغفر لی وتب علی انك انت التواب الرحيم زاننچ کر جو پوچھش ہشنچ کر جو پوچھش اکوئی حدیث مبارک اگر ہچو اس گئی کامیاب مجلس گئی کامیاب اگر اکوئی حدیث مبارک ہچو کیا رب اغفر لی وتب علی انك انت التواب الرحيم اش ضرورت ہم الفاظ دہراونچ اش ضرورت ہم الفاظ ہچنچ کیاز اس آو ون ابن ماجہ کتاب الزہد کے حوالہ فرموخ اس میں امتی صبح تو شام ترے ترے لڑ دہرائے یہ الفاظ بیان کر فرموخ وجبت لہ الجنہ تم سن خاطر چھو واجب کرن جنت ذات ذوالجلال حضرت اللہ الفاظ چھ بظاہر حلق زبان پٹ مگر پرن یہ مسلمانس توفیق منگو رب سن دربار الفاظ بظاہر پر مخ ترے لٹ پڑھ جو صبح ترے لٹ پڑھ جو شام
یُس ترٛیہِ لَٹہِ پَرِ مانے سان پَتہٕ کَرِ عمل پیرا پَنٕنۍ ذات پیش وجبت لہل جنت تٔمۍ سٕنٛدِ خٲطرٕ چھُ واجب کیٛاہ اگر یَتھ مجلِس اَندَر أسۍ آیہِ اگر اَسہِ اللہ تعالیٰ مغفرت کَرِ تہٕ جنت دِی اَسہِ چھےٚ بیٚیہِ کیٚنٛہہ ضوٚرَتھ بَس یِتُے چھُ اَسہِ ضوٚرَتھ رۄب گژھِ مغفرت کَرُن بیٚیہِ گژھِ جنت الفردوسَس اَندَر جاے رۄب فرمان بٔے چھُس یہِ مہربان بٔے دِمہو تۄہہِ جنت مگر تُہۍ تہِ کٔرِو تڑپ تُہۍ تہِ کٔرِو اَمہِ خٲطرٕ سَے تُہۍ تہِ کٔرِو اَمہِ خٲطرٕ کوٗشِش یِتھ پٲٹھۍ بہٕ وَنان چھُسو یُس مےٚ کُن یِیہِ آہِستہٕ آہِستہٕ تٔمِس کُن چھُ دورَن دورَن یِوان ذاتِ ذوالجلال حضرت اللہ جل شانہ الفاظ کیٛاہ چھِ ترٛیہِ لَٹہِ چھِ پَرٕنۍ صُبحن تہٕ شامَن رَضِیتُ بِاللّٰهِ رَبًّا وَبِالْإِسْلَامِ دِينًا وَبِمُحَمَّدٍ صَلَّى اللّٰهُ عَلَيْهِ وَسَلَّمَ نَبِيًّا گوٚو پَرٕنۍ بیٛاکھ گوٚو ہیٚچھُن اگر ہیٚچھمُت آسہِ مُسلمانَن تیٚلہِ آسہِ نہٕ یہِ حالت یُس صُبحن تہِ اعتِقاد دۄہراوان شامَن تہِ اعتِقاد دۄہراوان دَپان چھُس پَروَردِگارا بہٕ چھُس رٲزۍ چٲنِس رۄب آسنَس اَندَر بہٕ چھُس رٲزۍ اِسلام دیٖن آسنَس اَندَر بہٕ چھُس رٲزۍ میون نبی چھُ محمد صلی اللہ علیہ وسلم مگر کۄکَر گُنٛڈ کہِ مُسلمانہٕ لَڑایہِ جَگڑٕ بغٲر اگر ژٕ سَنٮ۪کھ یِمَن الفاظ ژٕ تہٕ بہٕ چھِ وعدٕ کَران دَپان چھِس رۄبا بہٕ چھُس رٲزۍ چٲنِس رۄب آسنَس اَندَر مےٚ کَمزور ٲسِتھ تھوٚد تُلن وول مےٚ بے اولاد ٲسِتھ اولاد دِن وول مےٚ قرض دار ٲسِتھ قرضَس نَکھوٚد کَرن وول مےٚ کَمزور ٲسِتھ طاقتور بَناوَن وول میٛانہِ وِرگٔمژِ نایہِ تار دِن وول بہٕ چھُس اعتراف کَران صُبحن تہٕ شامَن مےٚ چھُ یہِ سورُے پُشرومُت بَذاتہِ پاکہِ حضرتِ اللہ اگر أمِس پَنُن واد آسہِ ہے یاد اگر أمِس پَنٕنۍ یِم الفاظ پیٚیہِ ہن یاد پَتہٕ آسہِ ہنس مانَس اَندَر پَتہٕ گژھِ ہے نہٕ یہِ بیٚیِس کُن نہ دۄہلہِ ناد لایَن وول نہ روتلہِ ناد لایَن وول أمِس یی ہا بیٚیہِ کانٛہہ نظرِ یی ہسا بیٚیہِ کانٛہہ نظرِ مگر أمِس پَتہٕ بہٕ کیٛاہ واد چھُس کَران أمِس ما چھِ پَتہٕ بہٕ کیٛاہ پَران چھُس أمِس ما چھُ پَتہٕے ہتا یِم نا ؤنِکھ مے یوت یہِ حظ چھُ تِرمہِ زینونمُت کِتابُ دعواتَس اَندَر دۄہ بَنیو پَنٕنہِ سوارِ پٮ۪ٹھ کھور کایناتُک اِمام محمد رسول اللہ صلی اللہ علیہ وسلمَن پَنُن پِتُر بَرادَر عبداللہ ابن عباس رضی اللہ سوٲرۍ چھِ پیغمبرِ برحق صلی اللہ علیہ وسلم سٕنٛز اَتھ سوارِ پٮ۪ٹھ چھِ شاہ سوار سوار جِنابِ نبی برحق مگر اَتہِ پیٚیہِ نظر پَنٕنِس پِترِس بٲیِس کُن یہِ اوس وُنہِ لۄکٹُے أمِس اوس ناو عبداللہ مول اوسُس عباس اَوَے چھُ أمِس وَنُن عبداللہ اِبنِ عباس رضی اللہ عنہما دَپان بہٕ تہِ کھوٚڑُس سوارِ پٮ۪ٹھ سوار محمد رسول اللہ بہٕ چھُس پٔتۍ کِنۍ تہٕ برونٛہہ کَنۍ چھِ شاہ سوار محمد رسول اللہ مُمکِن چھُ وَتہِ پَکان پَکان آسہِ ہا أمۍ سُنٛد جِسمہِ مُبارک ٹَچ کَرُن رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ جِسمہِ مُبارکَس آسہِ ہا نہ کَرُن اَتھٕ آسہِ ہا لَگان سیٖنہٕ آسہِ ہا لَگان تَتھ جِسمہِ مُبارکَس یہِ ما چھِ لۄکٕٹ سعادت یہِ چھِ ژےٚ تہٕ مےٚ باسان لۄکٕٹ سعادت یہِ پِرٛژھِ ژٕ تٔمِس سُہ ییٚلہِ بَدرِکِس مٲدانَس اَندَر صف بٔنٛدی لٔج کَرٕنۍ محمد رسول اللہ قاضی سلمان سُلیمان منصور پوٗری سٲری پٔرِو رحمت اللہ رحمت اللہ عالمیٖنَس منٛز صف بٔنٛدی کٔر محمد رسول اللہ صلی اللہ علیہ وسلمان زٕ قول چھِ أکِس قولَس اَندَر چھِ أکِس رٮ۪وایتَس اَندَر چھِ تیٖر کَمان ٲس اَتھَس کٮ۪تھ بیٚیِس رٮ۪وایتَس اَندَر چھِ لورِ کٔنٛڈ ٲس اَتھَس کٮ۪تھ اَمہِ لورِ سۭتۍ دِژٕکھ أکِس صحابِیَس زیٖر یہِ اوس نیران بار بار صف منٛز نٮ۪بر پھِرمو سَے صفَس منٛز بیٚیہِ ییٚلہِ لورِ سۭتۍ زیٖر دِژٮ۪س تہٕ أمۍ دِژ کرٮ۪کھ دوٚپُن مےٚ حظ لوٚگ یا رسول اللہ پرموس وَنہِ دوٚپُن بہٕ حظ یِمَے بدلہٕ اللہ اکبر حٲران گٔے صحاب صٲب رِدوان اللہ تعالیٰ ہے أمِس کیُتھ ژےٚ جُرت یہِ چھُ وَنُن بہٕ ہٮ۪مہٕ بدلہٕ اَ گوٚو مےٚ ہے کانٛہہ بدلہٕ بیٛاکھ گوٚو کانٛہہ گژھِ بدلہٕ ہٮ۪نہٕ خٲطرٕ تیار محمد رسول اللہ اللہ اکبر صحاب صٲب گٔے حٲران دوٚپُکھ ہے یہِ کیٛاہ سا صحابی چھُ یہِ کیٛاہ سا مُسلمان پیغمبر صلی اللہ علیہ وسلم فرمو جسمہِ مُبارک چھِ حٲضِر وَلہٕ ہا بدل دوٚپُن مےٚ نہ حظ اوس کِہیٖنۍ جِسمَس پٮ۪ٹھ تُہۍ تہِ تُلِو قمیٖضِ مُبارک تھوٚد قمیٖضِ مُبارک ژادرِ مُبارک تُلۍ تھوٚد رسول اللہ صلی اللہ علیہ وسلم صحاب صٲب چھِ پرٛاران یہِ کیٛاہ کَرِ یہِ لایا واپَس ٹاس
یہ گو قریب ترال مدردن محمد رسول اللہ فرمسے تو یوسف باطلہ ہی براو باطلہ ہی اصا دبن ناس سب کرو میدانی جاتک تو یوں انکن اسم کمل بدرس کنچنیر لڑن خطر مگر میں زنتی یون مشک بگا شہید میں زنتی مشک یون بیم مارن یا رسول اللہ صلی اللہ علیہ وسلم تمام سم اخری وقتن گسمیون جسم دنیا جسم مبارک سدر لن یا رسول اللہ صلی اللہ علیہ وماندہی جانو دل و صبح روئے بمند ہائی جانو دل و صبح روئے معطر عنبرین واللیل موئے نحس بوچھا شوبن روئے مبارک بوچھا شوبن روئے مبارک معمبر موئے گے سوئے مبارک بمن ہاس چشم لوسم میرے وانی بون ہاس چشم لوسم میرے وانی چھزالی دور رک آتش نیوانی مگر یہ گو ان ور پھرا کپ گفتگو بوز درود و رحمت مولا تمن سوز عبداللہ ابن عباس رضی اللہ تعالیٰ عنہما چھو سواری پہ سوار با محمد رسول اللہ سوار پکان تو عبداللہ ابن عباس ولسا بہ ہچنو سہ گوبر میون عزیز میون شفیق میون یار میون جگر میون یم کت تھز یاد کاشر پہ چھس بہ ون تمو ون عربی بہ کت پہ چھس ون کاشر کیزنا کاشر گوبر میون بہ سا ہچنوت کی کلام کی کت یم تھز کت وار کت ون وار طویل حدیث مبارک زوٹ حدیث مبارک ات مز ون اخ کلام برموس معلم ان الامه لم اجتمعت على ان ينفوك ما لم ينفوك الا ما كتب الله لك ايمان يا ايمان غبر يا اعتقاد تھا پنس وجود سندر بسوي پنس دل سندر بسوي پنس ایمان سندر بسوي اگر سوری امت گئی جمع اگر سوری دنیا گئی جمع غرض آسے قسمات نہ ہو نفع ابن عباس رضی اللہ تعالی مگر قبر میں ان کی واتین نفع کیوں تو واتین نفع یوں تو لکھ متاسی پروردگار نفع ہوتا اگر نقصان تھی ایک سے بات ولو اجتمعت عَلَا يَدُرُّكَ مَا لَمْ يَدُرُّكَ إِلَّا مَا كَتَبَ اللَّهُ عَلَيْكَ رُفِيَتِ الْأَقْلَامِ وَجُبَّتِ الصُّحُفِ ایمانی قبر اگر سوری دنیا غیانا اس وقت نہ ہو ابن عباس اس نقصان رضی اللہ کہنے بات انہوں نقصان صرف بات کہ تو یوتا چانے خطر لکمت آئیس ذات ذل جلال حضرت اللہ رُفِيَتِ الْأَقْلَامِ قلم چھ تلنا آمت میل چھ خشک گمت تقدیر چھ مقرر کرنا آمت لہذا بیس کن آئدن نہ نفوچ ومیت تھاون وول نہ نقصان چھ کن قسم چھ کان تڑپ یا کمزوری ہن کردار پیش کر نہ چھ کانس نقصان واتن آو نک طاقت نہ چھ کانس نفع واتن آو نک طاقت نفع واتن آون وول پروردگار نقصان نش بچاون وول ذات ذوالجلال حضرت اللہ
البتہ مسلمانس ون آمت سہ ماتحتل اسباب تمس ہاؤ نا اسبابن ہن کرز استعمال پیغمبر صلی اللہ علیہ وسلم زرہ پنس جسم مبارکس تہ لگ پیغمبر کریم صلی اللہ علیہ وسلم غری سورس اندر تروس دشمن سن خوف گزار امی مطلب گو نا تمن اعتماد من نعوذ باللہ کمی یقین من نعوذ باللہ کمی تمو فرمو انسان چھ ماتحت الاسباب امس یل دود کر امس ون آمت اسبابن ہند کر استعمال ما انزل اللہ دعا الا انزل اللہ دوا کہین تو دود چھن اللہ تعالی ہن سوزمت یتن دوا چھ سوئی ربن سوزمت کرین آز بیمار شفا کرین یم گام کین بیمار شفا یم مجلس سندین بیمار شفا امین یا رب العالمین. حضرت عبداللہ ابن عمر سری پڑی رضی اللہ کیا فرماوان دپن اکسی مجلس اندر چھس بہ گزر یم کلام مبارک پن زبان مبارک بیان کرن محمد رسول اللہ صلی اللہ علیہ وسلم ہت بیٹھ اکہ لٹ نی کی ہت بیٹھ منگنے کیا شی اسہ ہیچنی ضرورت تھوڑا کرزو تو غور مگر اخ بدقسمتی کشیر مز یتن ہیچنک ماد بیدار یت بحث کرنے خاطر مسلمان اکس ڈفیٹ دن خاطر مسلمان حالانکہ اسلام چھ آمت کنس ڈفیٹ دن خاطر جمعیت اہل دی جموں کشمیر اوے پنن علماء پنن خطبہ پنن ذمہ دار بار بار یہ تاکید گمت کر نہ صرف آز بلکہ ابتدا پہ سونی کردار نہ حالات ہند اجازت نہ منحج دون اجازت بلکہ پڑ میں ابن ماجوک حدیث مبارک گوبری مین تھو یہ حدیث مبارک یاد اگر پتہ ات حدیث مبارکس کن قسم تصحیح کرنے ضرورت ہے سا کرزوس غالباً ابن ماجوک حدیث مبارک مے گو دماغ مز یہ کتم نمبر چھ حدیث مبارک پر ویل کن قوم زوال بن یھن کرن پروردگار اللہ تعالی دین یت قوم زوال نش نجات اللہ تعالی دین یت قوم پتھر پین نش نجات فرمو تمن چھ لاگن بہت تمہیسس مز پروردگار کت چھو فکر ترن یہ لگو تھی بکار یہ حدیث مبارک ابن ماجوک حدیث مبارک یل کن قومس یھن زوال بج کر تت قومس لاگن بحثس کن تت قومس لاگن جگڑس کن تت قومس لاگن یل شام آز دزن اکوٹے آن تر ویٹو پاور ملکی شام بہن تراش حملہ کر امریکہ روس برطانیہ بلکہ نائنٹین نائنٹیس مز مت کم امریکہ ٹائمز آف انڈیا کنو شیت نمتس مز ووت امریکہ ون مے نش تیوت ویپن تیوت سامان اگر بہ دنیا مز روزن وول پریت کان فرد انڈیوجولی تو کلیکٹولی انڈیوجولی تو یکجا اگر بہ دنیا فرد یسن پانچ پانچ ہت لگہ مار پانچ ہت لکھن مار تیوت چھ مے نش سامان پتہ یل مسلمان پنس پانس کن تر نظر امس ون پن بنیادی مسلہ تہ پان ون حل گھن یہ کیا کر امریکہ ست یور وار یہ کیا کر بیتلس ست یور وار امس ون پن بنیادی معاملہ تہ حل صفے کچ دل پریشان سجدہ بے ذوق صفے کچ دل پریشان سجدہ بے ذوق ہتھا مسلمان چنے گوئی ساڑن ستن ہتن ورین سفن ہن معاملہ حل چونکہ یہ گو ہنفی صف یہ گو شافی صف یہ گو مالکی صف یور چی حدیث مبارک یہ ون سووا صفوفکم فان تسویت الصفوف من تمام الصلاۃ یہ حدیث مبارک اس ممبئی شریف اس پہ پنس مسلاس پہ کھڑا گسن پت پر کن نماز برہ بیان کرم محمد رسول اللہ اے گبرا ہے یاد ست ہوئی مسلک بازی تراؤ سا جماعت پرستی تراؤ سا پن پن جماعت گئی پریت کس مبارک اش جماعت جمعیت اہل الحدیث جموں کشمیر چھنا بیش جماعت اسلامی بیش تبلیغ الاسلام بیش یل نہ اسلام اجازت دیت خدا را کریو تو انصاف خدا را کریو انصاف یل نہ اسلام اجازت دن غیر خدائن پرستش کرن والن بر بل ونس ولا تسب الذين يدعون من دون الله فيسب الله عدوا بغير علم
ہتا ربس بغور باقی عبادت یمن کرن یوان یمن یم غرن عبادت کرن یتن یہندن غور خدایا لکھ ژار یہ ون رب یہ نظ میون کلام یہ کس ون دپان یم مے بغور تہ باقی عبادت کرن ول تم سی نب دون لکھ ژارن اجازت اگر ژور چھک لکھ تم ژارن چنس پروردگار جاہل آن لکھ امی مطلب گو ٹھیک پانے پنس پروردگارس لکھ ٹھیک پانے پن اسلام بدنام آج اس اہل حدیث یت بدنام گئی یہ کر واٹس اپن بدنام آج اس حنفیت بدنام گئی یہ کر فیس بکن بدنام آج اس مدبیر مسجدن من گھن مسجد منس اچن امس اس اسلو غرض اصلاح گو تبدیل جگڑس من فساد اندر یور اہل حدیث جوان کمٹ کرنفی جوان کمٹ کر دپان چون مولوی خبیس بہت چون مولوی خبیس انا للہ و انا الیہ ام سے امتس کی ملن وول ام سے امت چہ نائ تار ملن وول ام سے امت حالات تبدیل گھن کتن یہ غور سن چار ایسٹ انڈیا کمپنی 1857 مز یور آئے 1857 مز یور آئے تمو تھی چلو یہ چال ڈیوائڈ اینڈ آج تھوک مسلمان آور یپر کھواز بیت المقدس بیت المقدس یوت کھوس نی اصل ٹارگیٹ مسجد نبی تو مسجد حرام یوسف ماہ رمضان پرسک ماہ رمضان کر سا سٹڈی پرسکس ماہ رمضان اندر کڑھ یم اعتکافس بیت المقدس اندر تم کڑھ اڑوت اعتکاف نبر نبر کن دکھ مار دکھ اس کس ماہ رمضان من کر سٹڈی اس کس ماہ رمضان من شب کر مسجد نبوی اندر پانچ ہاتھ میٹر گو دور بم دمک ٹارگیٹ کیا مسجد نبوی تو مسجد حرام مگر مسلمان پن حالت نتگن سمجھ تو نتگن پرکھ کت ان اجازت دن جمعیت احمدی جموں کشمیر فیس بکس پہ کمٹ کرنس پنس جوانس واٹس اپ چلانس من کمٹ کرنس پنس جوانس فارورڈ کر رت مگر اس یہ بحث تمہیر ام سمتس بگاڑ تو فساد ون اگر لک خوش گھن یم سہل حدیث تکرار کرن خاطر تیار اس گئی کامیاب ہاں لکھت نی دمہ پرچس پہ لکھت بلکہ بحثیت ادنا درج خاطم اعلان کرن کر ونکس مسلمان ہندس بڑس فورمس اندر صدر ضلع سن حاضری اندر صدر تحصیل سن حاضری اندر تو نظمائے ضلع تو تحصیل تو ناظم ضلع سن حاضری اندر اگر امی سی خوش گھن چن تکرار کرن خاطر تیار کیمو ہور دس اہل حدیث ہور گھس نس اہل حدیث ہو کہین پرواہ مگر اس یور جواب دن خاطر تیار اس یور بحث تمیز کرنے خاطر تیار یل ہاں پریت دو کشیر آسن تہ تہ جوان پیون دفن کرے دفن چھ پیون کرے یل ہاں کشیر عیز دو تہ آس پیون جناز پڑن یت عیز ہندس موقعس پہ پنس سر مبارکس روی مبارکس چادر مبارک تھو ولت محمد رسول پڑھ بخاری کتاب پڑھ سر مبارکس تہ تھو چادر مبارک ولت روی مبارک تھو چادر مبارکس مز بند محمد رسول کیا لکچہ لکچہ کور ہائک نا یت قومس تہ خوشی آس یم آس عیز دہ دف وائن خوشی ہند اظہار کران پنس سر مبارکس تھو چادر مبارک رسول اللہ روی مبارک تہ تھوک چادر مبارکس مز دو خبر یمن کورین مہ یہ حیا یمن مہ گژھ خوشی اظہار کرنس مز کن قسمچ کان کمزوری لہذا چھپو پن روی مبارک محمد رسول تشریف ابابکن صدیق رضی اللہ یمن کھس شرارت ہے رسول اللہ صلی اللہ علیہ وسلم سندس گھرس مز دپ بیو تھی ون ون ونان بیو تھی یت خوشی ہند اظہار کران یہ کیا کور آئے رسول اللہ صلی اللہ علیہ وسلم گھر سر مبارک پہ تھی چادر مبارک تھود رسول اللہ باب خیر تراوک یل یہ عید عید پریت کن قومس خوشی ہند کی دہ اس خوشی ہند دہ دن پروردگار دکوڑ گندن یمن دن گندک اجازت محمد رسول اللہ
مگر اسہِ عیز دۄہ تہِ پیٚوان جِنازٕ اسہِ چھِ عیز دۄہ تہِ پیٚوان کفن پننہِ جانس منٛز اسہِ چھِ عیز دۄہ تہِ پیٚوان ماتمُک سما پیش کرُن اسہِ چھِ عیز دۄہ تہِ پیٚوان تعزیتس گژھُن نہ چھِ اسہِ عید ہٕنٛز خوشی نہ چھِ اسہِ دۄہلہِ ہٕنٛز خوشی نہ چھِ اسہِ روتلہِ ہٕنٛز خوشی ییٚلہِ یِم حالات آسن تمہِ ساتہٕ چھا مُسلمان سٕنٛدِ خٲطرٕ زیبات شایا چھا کَتہِ چھُ زیبات شایا مُسلمانس پزِ پنٕنِس وجوٗدس سامنے بہٕ کتٮ۪ن چھُس أمِس پزِ ہیٚچھُن یِتھ پٲٹھۍ ہیٚچھنُک مادٕ اوس بیدار صحابت الکبار رضوان اللہ تعالیٰ یُس أسۍ نٮ۪ماز چھِ نہ پران نٮ۪ماز وۄنۍ اگر اللہ تعالیٰ ہن زِندٕ تھٲے تُہۍ تہِ پٔرِو شام بہٕ تہِ پرٕ شام پرو نا اتھ شامس منٛز ییٚلہِ أسۍ تشہد چھِ کران یا خۄفتنس یا عصرس یا ظہرس یا فجرس ییٚمہِ ساتہٕ أسۍ اتیات چھِ پران امہِ پتہٕ چھِ أسۍ پران دروٗد ابراہیم چھِ نا پران امہِ پتہٕ چھِ أسۍ ترتیٖب سان پران ژورو چیٖزو نِش منٛگن پران اللهم انی اعوذ بک من عذاب القبر واعوذ بک من عذاب النار واعوذ بک من فتنه مسیح الدجال واعوذ بک من فتنه المحیا والممات پران چھِ اتھ امہِ پتہٕ چھِ أسۍ ترتیٖب سان پران اللهم انی ظلمت نفسي ظلما كثيرا ولا يغفر الذنوب الا انت فاغفر لي مغفرة من عندك وارحمني انك انت الغفور الرحيم مگر زاہ چھُ تہ ژےٚ غور کوٚرمُت یہِ کَتہِ وٕچھُتھ ژےٚ ژےٚ چھُ تَمہِ مےٚ چھا زاہ غور یا آو در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم ابا بکر صدیق رضی اللہ تعالیٰ کُس آو ابا بکر دوٚپُن یا رسول اللہ صلی اللہ علیہ وسلم علمنی دعا مےٚ ہیٚچھنٲے تو دعا ادعو بِہِ فی الصلاۃ امہِ دعا سۭتۍ آسہٕ ہا بہٕ منگن زارٕ پار نمازِ منٛز عند اللہ ہیٚچھناو دُعا ابا بکر صدیق رضی اللہ تعالیٰ ہیٚچھناو آز دُعا دُعا ہیٚچھنو محمد رسول اللہ سون مسلمان بوے چھا زاہ مولوی صٲبس نِش آمُت آز کیاہ گوٚو انتظامیہس تہِ آز کیاہ گوٚو یِمن جوانن تہِ یِم چھِ مولوین دِوان نان پتہٕ چھِکھ مولوین دپان کُنہِ ترٲیزیکھ نہٕ آز آز ییٚلہِ ژٕ آز پَرکھ مگر کُنہِ ترٲیزن نہٕ اہلِ دِس چھُ دَپان جمٲعت ترٲیزن نہٕ کُنہِ جمٲعت چھُ دَپان اہلِ دِس ترٲیزن نہٕ کُنہِ ہنفی چھُ دَپان ہُہ ترٲیزن نہٕ کُنہِ شٲفی چھُ دَپان یہِ ترٲیزن نہٕ کُنہِ وۄنۍ آز پٔرزِ مگر کِتھ پٲٹھۍ پَرکھ یِم گژھن نہٕ روزٕنۍ تھوٚد وۄتھٕنۍ لایق أمِس مولوِیَس تہِ کیاہ گوٚمُت یہِ چھُ بَنیومُت آب کی فرمایِش یہِ دَپ گوٚوُے کیاہ ژٕ کیاہ بَنیومُت آب کی فرمایِش ژٕ چھُکھ پَنُن ایٖمان کَران ضایع ژٕ چھُکھ پَنُن ڈۄڈ گَنٹہٕ کَران ضایع ژےٚ چھُ یہِ شک اَمہِ سۭتۍ چھُ مےٚ کیٚنٛہہ مِلن وول ژےٚ چھُ یہِ شک اَمہِ سۭتۍ چھُ مےٚ کیٚنٛہہ اَجر حٲصِل گژھن وول اَتھ چھِ وَنان نِشستم گُفتم تہٕ نہ پَرن وٲلِس فٲیدٕ نہ پَرناون وٲلِس فٲیدٕ فٲیدٕ چھُس حظ نہ کِہینۍ نہٕ کِہینۍ نہٕ وَلہ دُعا ہیٚچھناوُن محمد رسول اللہ کُس ہیٚچھناوُن ابا بکر صدیق رضی اللہ تعالیٰ عنہ دُعا کیاہ ہیٚچھناوُن دَپُس نٮ۪ماز ہِنٛدِس ٲخرِس سَنٛدر کٔرۍزِ زارا پار در دربارِ حضرت رحمان زارا پار کیٛاہ کَرِہَس تٔمِس ٲس اللهم انی ظلمت نفسی ظلمن کثیرا مانے میانہِ رۄبا میانہِ محبوٗدِ برحق اے اللہ بُزرگ برتہٕ بابا بکر صدیق شسی کرن زار پار نماز ہند سخری سسندر انی ظلم تو نفسی ظلمن کثیرا مے ابا بکر صدیق رضی اللہ تعالیٰ عنہ چھُ کوٚرمُت پننس نفسس پٮ۪ٹھ ظلمہِ کثیر حالانکہ تِمو چھُنہٕ ظلم کوٚرمُت تِم چھِ تِم خۄش قٕسمت یِمن مُتعلق بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم پیغمبر صلی اللہ علیہ وسلم فرمو ہے جنت چھِ ٲٹھ درواز جہنمس چھِ سَتھ درواز اللہ تعالیٰ تھٲیِن جنمٕکۍ درواز بنٛد جنتٕکۍ درواز تھٲیِن چانہِ تہٕ میانہِ خٲطرٕ یا امین یا رب العالمین
فرموک جنت چھوڑ دروازہ جماعت گز باب سلاد کن داخل بیاک جماعت گز باب ریان کن داخل بیاک جماعت گز باب صدقہ کن داخل بیاک جماعت گز باب الجہاد کن داخل بیاک جماعت گز باب الجہاد کن داخل الاٹھوئی دروازہ کر بیان محمد رسول اللہ صلی اللہ علیہ وسلم ابو بکر صدیق عرض کر رضی اللہ تمن کان شاہل سر امس اٹھوی دروازو آلو گژھ یا رسول اللہ امس اٹھوی دروازو اجازت دی دن داخل جنت گژھن خاطر اور موس اشو ممیر ز چکت من اندر اشو ممیر ز چکت من اندر یمن جنت کو اٹھوی دروازو اجازت ملے رب کائنات سن طرف میدان محشر سندن قسم دروازو خوشی تم دروازو جنت اس مگر امس چھ دعا ہش دپان دعا منزی نماز ہندس اخری حصس مت مے کوتا اس یہ دعا پڑھنی ضرورت نہ صرف نماز مزی یوت نماز پت نماز امس ژتجی ہن ورین غلط امس ترہن ورین غلط گوم امس وہن ورین غلط گوم امس بوزن وچھن بولن کماؤن خرچاؤن زیبن غلط کیا اللہم انی ظلمت نفسی ظلمن کثیرا اے میان رب بسی اعتراف کرن نماز اندس خرین سسندر مشی کرمت پنیس نفسس پر سٹھا جاد ظلم فاغفر لی مغفرتم من اندک مگر ہن چیسی نماز اندس اخری حصس من چانی دربار مغفرت طلب کر فاغفر لی مغفرتم من اندک ورحمی انک انت الغفور الرحیم چیسی بہ چانہ دربار آمت یہ پن کمزور وجود ہے پن کمزور ذات ہے دپان چیسی اگر نہ ث کرے ہم مغفرت تیل چھم نشو نماز نس اخری حصس من چیسی دپان مے گنا اگر اس کر زی پن مغفرت سیت مالا مال کیا زی چھ مغفرت کرن ولت رحم مغفرت کرن ولت رحم پیغمبر اکرم صلی اللہ علیہ وسلم چھ اکسی مجلس اندر حد لٹ پن ابتدا مبارک منگن وول کس محمد رسول بوزن وول کس عبد اللہ ابن عمر رضی اللہ تعالیٰ عبد اللہ ابن عمر رضی اللہ تعالیٰ فرماؤن ہت لٹ منگوک اسی مجلس من رب مغفرت چانہ دربار طلب کر محمد رسول رب اغفر لي وتب علي بے کر میں پن دربار توب قبول انك انت التواب الرحيم سوی رب چھ توب قبول کرن و سوی رب چھ رحم کرن و یہ چھ اکسی مجلس مج مانگن جناب محمد رسول اللہ صلی اللہ علیہ وسلم حد دل چت میں کس لیٹ پر مانگو اللہ اکبر چت میں فرمو خیا نماز یہ سلام پھر یہ بخاری کتاب الاذان کے حوالے یہ عبداللہ ابن عباس کرن بیان زانن اللہ اکبر سے نماز شکمس اختتام صحیح مسلم کے حوالے تری لٹ کرن استغفار امام اوزائی رحمت اللہ علیہ کرن بیان اسی استغفار تری لٹ یہ کرن استغفر اللہ استغفر اللہ استغفر اللہ اللہ اکبر چت میں ون ماہ رمضان مکلو یت سہ ام پتہ ون توب نش پن پان مبرہ زان مغفرت منگنے نش پن پان منزد ان پھ کن قدمس پہ مغفرت در دربار حضرت اللہ جل جلالہ جل شانہ چون تو مین چن کت یہ مسلم کتاب التوبہ سے گوا پیغمبر برحق صلی اللہ علیہ وسلم گئی پنس امت ون ایوہ الناس توبوا الی اللہ اے لوکو توب کرو رب العالمین سن دربار فَإِنِّي أَتُوبُ إِلَى اللَّهِ فِي الْيَوْمِ سَبْعِينَ مَرَّةً وَفِي رِوَايَةٍ مِئَةَ مَرَّةٍ تُهُنْ پَغَمْبَرْ سُسْلُمْ چُعِكِزْ دُحَسْمَنْ سَتْتِ لَكْ تُوبِ كَرُ رُبْ سِنْدَرْ بیس روایت سندر حتی لیک توب کرن در دربار حضرت اللہ یہ مجد شعنی کھتا ہے پنن جوانا مکرستی پنن بدرگان مکرستی ان چھن میں مرد سویو یہ چھواری مستورات تیم میانی کوری تھا منی آتی فرمو رحم کرن تمس مردس پروردگار امام بخاری کتاب التہجد اس مزور امام ابو داؤد کتاب الصلاۃ اس مزور رحم اللہ علی رجل ورحم اللہ علی امرأۃ رحم کرن اللہ تعالی تس مردس استیقظ باللہ یسراخ کب بیادار دو
مرد حظ مرد رات کیوت کیا گو وی گو مرد بے ادار مگر رحم کرن تمس خاتون پروردگار یس رات کیوت گئی بے ادار زو بجے رات ترے بجے رات زو بجے رات ترے بجے رات ساڑھے ترے یم سات بے ادار گئی یل بے ادار گئی پن خاندان تہ وزنو آز ون بہ کوڑ نی زیادہ کوڑو تہ وزنو پن خاندان فرمو اگر نہ خاندار یت پل گو اشارہ ست ہزار چون آب قطرا آب تھمبا لوتس وار وار یل آب ست بے ادار کورت ام پت کرو دشوئی بچو وضو سنت مطابق یل وضو کرو سو وضو تشو چان تو میان خاطر سہل سو چون سخ کی فرمو وضو کر بسم اللہ کرت شروع اور آخری یم سات خور چلک کھور کھور ام پت پڑ کلمہ شہادت بس گو بر باقی چھنا کن جائے دلیل ملن باقی پڑھ میں یل آب آ کم تیل ہک اکی لٹ تہ کلکس کرت اکی لٹ تہ نس تہ آب شیرت اکی لٹ تہ بتس آب شیرت دشن نر کھور نر کلس مسا کر یا دچن کھور یا کھور کھور یم سات چھلک یل آب آ اصل اویلیبل تیل زیادہ کھت زیادہ تری تری لٹ ہک پن اعضا چھلک وضو کرت سنت مطابق ام پت پکت زرکس نماز کو زرکس زرکس مگر فرمو اگر جماعت تہ پڑ مرد ہک پنہ خاندار میں امامت کرت ہائے بد قسمتی کوچا ہچنچ ضرورت آز تہ علاقن متعلق یہ انفارمیشن ملن کہ تہذ زنان چھن تھود وتھ نمازی پڑ تم ون آمت تہن تھود وتھ نماز امس خاتون اکسی تہ پت کن صف مردس چن پت کن اکسی صف ہاں عذر کس حالتس من ہک بہت عذر وز احکام بدلت یہ مسئلہ اگر چھ مختلف فیش علماء اندر کہ صف پز ہکو نا کڑ اہل حدیث علماء تہ ات من اختلاف اخ بڑ جماعت ون صف پز ہکو کڑ مگر یہ مے طالب علمس مطالعہ راجہ یہ صف پز گھس نا نفر کڑ پت کن اس کن زون آو یہ ہک عذر کس حالت من پت کن نماز ادا کر مگر صف چٹن اجازت ات تمبہ کر آم باقی اگر مطالعہ کنس زیادہ آس اگر تمس رائے آس راجہ بائے سن سی کہ صف کرن مزے راجہ حدیث مبارک مے چھ تس اندر تہ حرج البت بہ کر گزارش یہ کیسا مے علماء نش ہچمت تو پور تت اندر چھ راجہ یہ کہ صف من گھس نفر کڑن مردس چھ بلا شرعی عذر پت کن صف مگر خاتون اکسی صف خاتون اکس مرد ہک امام بنت خاتون کیا ہک بنت یہ روز پت کن یہ کیا روز مرد ہک نا امس لڑ رٹ یل خواتین جماعت پڑن پانوان نماز یم کوڑ آز سان پڑن مدرسن من پڑن سنڈے کلاسن من پڑن یہ تحصیل تہ جمعیت اہل الحدیث جموں کشمیر اندر اس گوڈنک تحصیل وجود اندر آمت سہ جمعیت اہل حدیث تحصیل کلگام دویم تحصیل اس وجود اندر آمت سہ آمت جمعیت اہل حدیث تحصیل چاڑورا گوڈنک تحصیل کس وجود اندر جمعیتی طور آمت سہ جمعیت اہل حدیث سہ کریڈٹ سہ تہ دستار یہ ام خاطر محنت کرمت ملک صاحب سان پنس گنے صاحب سان عبدالسلام صبس نظم ضلع باقی سارے بزرگن سان یہ مے نا سارے ہند معلوم کہ سارے ولیم عزت وقار اس تحصیل گڈنک وجود اندر آمت بہت اوتر ٹھنڈو تک ون مے یہ کت تہ تنو یہ کت سان مستورات آمت تیس بال ٹھنڈو اس جمعیت اہل حدیث جموں کشمیر اخ پرون اخ علاقہ ات کور یا موج شر مولوی صبس بت مولوی صبق جمعہ پڑت پریشان امس بتہ کھانا یہ وس نا اس یہ مر ژاؤ سہ تہد گر ژاؤ آنا دس کیا سا تیل کیا بت کھیو دس مے تروک سوال مے درو نا سوال جواب یہ مش امام مالک سن دور شخص آو ہت بد میل طے کرت پہ تر امام مالکس سوال دوی تر سوال ترس تین دے جواب باقی ونس لا ادری لا ادری اگر نو مولوی آج جواب دی اگڑی تھوڑی سہ کت مولوی چھ جواب دین
امام مالکس چھ یوان نتہ حض بیاس ہتہ بڑی میل تائی کرتا تھا ژ چھ مے ترین سوالن دون جواب باقی سوالن چھ ون لا ادری لا ادری لا ادری مے چھن پتہ تو ژ گژھ توڑ دک امام مالکن دک مے چھن پتہ ان کی اصلا پس یم چھ دک یم زہر اپتی آسن پڑی میں سچ فتوا دیون بکا ڈاکٹر صاحب دبن یلس پلیا اوس یور کا فتوا چھاٹ دبن اسی اوس نیبر کن چپرو سوچ دبن انس کیا دلی دبن اوس ہے مے چھ فتوا ضرورت سوچ دبن اتیا کچھ چھ اور کا سن یو کم سبس ول بوئی دی بے فتوا ول بوئی دی مے یہ تیل مجلس اندر آسن مولوی تی آسن عالم تی آسن اتیل سوال یون مولوی ان چھ وری پمن جواب خاص کر اہل حدیث مقتدی یم چھ ماریا زیادہ خبردار چھ نا اللہ یم کیتہ خبردار چھ تہ چھو تہ پتہ چھ نا یمن چھ پننی جائے باسن اش یم کیا چھ مولوی ان کرن تہ چھو تہ پانس معاف کرزو مے یتن کانسی برا لائی یہ چھ اسمس شیرن امس مولوی سبس بانس مولوی صاحب کیا صاحب بات کیا نہ سوچ پروائے ربا سا کر رہا ہوں تو نہ ستا میں نے اتراو جواب تو کیا صاحب بات ربا سا کر رہا ہوں یعنی مولوی صاحب نونڈی چھ بون واسن من کیا کر بہ مقتدین من دوست کم دور میں دران سوال جواب تو میں سے کیا از بات دو میں کیا بات یہ اس اہل دی سکول یتن کمنٹ کرن من غلط بش کیا ہے میں نش سوری مسلمان سانی کالک تاج البت خادم چھ بہ اہل حدیث اس امس حق بعدت طور تادیبی کاروائی تی کرت اوی ونم نا نا چھ چھ میں نے کالک تاج ویسا کیا سر کیا سر بات کیا اس کے میں نظر سوال جواب ہے تم نے سوال بو منے جواب پھلن جائے شون مت مولوی سبن تعلیم سن تس من چنس مسئلہ جواب میں چھ تعلیم سنت گڑ پر برابر اخر استامت یاد چون سوال شس ب ایڈریس کر چون سوال چھ جواب دیو تعلیم سن تس پھلن جائے مولوی انور رحمت اللہ اگر اس چھ ایک میں نے گڑ پرس صحیح کہ مولوی سب جواب دیا صحیح کہ مقتدی سب جواب دیا سانی کوری کیا کور سانی ہمشیرن کیا کور ام کیا پور ام کیا ہچ اک زمانہ اوس یم سات سان کور چھ اوس مز برابر دین زاننس دین پروپگیٹ کرنس مز مقابل کرن مردس یہ جو ابو ہریرہ اوس گڑن مکسرین صحابہن اندر پانچ صحابہ چھ تم ساری پڑھو رضوان اللہ تعالی علیہم یمو روایت چھ کرم ساسو کھت علاو یمن چھ ونن شرعی ٹرمینالوجی اندر مکسرین الصحابہ یمن من چھ گڈن کی سیریل اس پر چھ ابو یہ تہ دوی مس پر تہ چھ مردی مگر تری مس سیریل اس پر چھ سوین موج ام المؤمنین عائشہ صدیقہ رضی اللہ تعالی عنہا یہ چھ اتھی اند ام یہ چھ ام سی امام مالک اس یل شاگرد پڑھنے اس یمن یل امام مالک اوس یمن موتا پڑھناون صبح یل بوزناون اوس حدیث مبارکک متن کوڑ اوس بہن دروازس پت کن چھائے پردس مز یوس شاگرد متن غلط پڑھے یوس دروازس دیون یت کوئی دستک عباس اوس دیون ہس ابا جانس چون شاگردن پڑھ حدیث مبارکک متن اللہ موتا اثر ہے بس کمس امام مالک سنز کوڑ رحمت اللہ از منو پنی کوڑ دبوت سے ہے کہ کھا پنس گھرس اصلاح ژ ہیکہ نا خاندار رات کیت بیدار خاندار بن امام اگر نم زیادہ پوڑمت آس مین پٹھس طالب علم پڑھ سورہ فلق تو سورہ ناس یو اخ امام تھا کر پن خاندار دی راتس مز اکل ہفتس مز اکل وریس مز اکل فرمو یہ مردن یہ کردار ہو یہ خاتون یہ کردار ہو وضو کرت پجک زرا کوس نماز آخی ام پت دعا منگن تے کرے قبول پروردگار بے لکھ خطب لہو داکرین والذاکرات بے لکھ پروردگار ذکر کرن والے من ذکر کرن والے یہ کردار چھا از نظر دار یہ کردار چھ اپنا ونے ضرورت عملا ونے ضرورت امی خطر چھ مسجد بنانے یہ امی خطر چھ اجتماع کرنے یہ امی خطر چھ جماعت وجود اس مزام یہ چھ سون اصل مقصد ام بدل چون بے کہ مقصد سان اجتماع تن یت گرس تش اگر چی اس اجتماع تن اندر گسن یہ معمول بناوین تو مگر معمول چ بنن یت مسجد شریف اس تش یمن واریہ کے پر یتوی وچھمت چھو ات سلسلہ سان در ون با تو دی اخک دور اگر چ تی تو اس مناسب کی
أسۍ گنٛدراو ہاو دارِ پَتہٕ وَنہاو اَکھ اَکھ دٲرا دِیِو مگر آز چھُنہٕ شاید حالاتَن ہُنٛد تقاضہٕ تیوٗتاہ کینٛہہ وۄنۍ وَنہٕ بہٕ نَفر پنٛژاہ شیٹھ وۄتھَن تھوٚد رۄپیہِ ساس ساس آسو گۄڈنیُک ساس دِمہٕ بہٕ صرف وۄتھَن شیٹھ یا سَتَتھ نَفر تھوٚد تَمہِ سۭتۍ ہیٚکہِ یَتھ اَکھ یا یہِ ڈِمانٛڈ پوٗرٕ گٔژھِتھ نَفر پنٛژاہ شیٹھ وۄتھَن تھوٚد دَپَن اَکھ اَکھ ساس رۄپیہِ پَتہٕ دِتَن دَہہِ دۄہہِ پَتہٕ دِتَن وُہہِ دۄہہِ پَتہٕ دِتَن رے ییٚتھٮ۪س لیکھنایَن پَنُن ناو اللہ تعالیٰ کٔرِو پنٛنِس رحمُک کَرمَس اَندَر جاے الحمدُاللہ نہ حظ برونٛہہ کُن یِیِو پَنُن پَنُن ناو لیکھنٲیِو میون تہِ لیکھِو ناو ییٚمِس محترم تھوٚد ؤتھِو حظ تھوٚد ؤتھِو مُسلمان اگر أسۍ أکۍ سٕنٛدِ تھوٚد وقتہٕ سۭتۍ بیٛاکھ تھوٚد وَتھِ أمِس تہِ لیکھِ اللہ تعالیٰ یہِ صدقہٕ جاریہ اَندَر نَفر پنٛژاہ شیٹھ ؤتِم تھوٚد رۄب کٔرِو پَنٕنِس رحم کَرمَس اَندَر جاے پَنٕنِس فضل و احسانَس اَندَر جاے کٔژ حظ پانٛژھ ساس حظ اَکھ ساس الحمدُاللہ اَکھ ساس رۄپیہِ چھِ یِم تہِ دِوان بَچہِ سٕنٛدِس دُعاہَس اَندَر جاے یِمو اِجتِما کامیاب کامران بَناونَس اَندَر قلمِ قدمِ سخنِ دِرہمِ معاونت تہٕ ییٚتٮ۪ن اوس یُس مسجِد ہُنٛد ہمساے شیخ سۄنہٕ کاک یُس اِنتِہٲیی زیادٕ مُتمنی اوس مُتلاش یہِ مسجِد پوٗرٕ کَرنَس اَندَر مگر وٕنکیٚنَس چھِ تِم تکلیٖفَس اَندَر اللہ تعالیٰ کٔرِنۍ تٔمِس سہل تہٕ آسان رب العالمیٖن کٔرِنَس سہل تہٕ آسان رب العالمیٖن کٔرِنَس شِفاے کٲمِل تہٕ شِفاے حٲجِر سختی نِش دِنَس نجات باقٕے تَمام مُسلمانَن ہٕنٛدۍ جٲیِز حاجات تہِ کٔرِنۍ روا یِم یِم مُسلمان بیمار تِمَن کٔرِنۍ شِفا أنٛدرٕ نٮ۪برٕ یِم اَتھٕ دٲری گِنٛدن بیمارَن کٔرِنۍ شِفا دُعا چھِ ہَتھ رۄپیہِ آمُت دُعا خٲطرٕ بٔچی ہِنٛدۍ دُعا شِفا خٲطرٕ پانٛژھ ہَتھ رۄپیہِ دۄیہِ مَکرت خٲطرٕ پَنٛژاہ رۄپیہِ اولاد صالح خٲطرٕ ہَتھ رۄپیہِ حجی ثناءاللہ یِہنٛدِ خٲطرٕ دۄیہِ شِفا دۄیہِ مَکرت محمد اشرف نیٚنٛگرو اَمہِ بغٲر تہِ چھِ باقٕے مُسلمان نامعلوٗم چھُ دۄیہِ خٲر خٲطرٕ ہَتھ رۄپیہِ نامعلوٗم روزگار خٲطرٕ وُہ رۄپیہِ نامعلوٗم دۄیہِ خیر خٲطرٕ ہَتھ رۄپیہِ یِتھٕے پٲٹھۍ چھِ یارِ پٔرۍ پٮ۪ٹھ مسجِد شریٖفَس نظرانَس منٛز سَتتٕرٛہ شیٚتھ رۄپیہِ آمٕتۍ پَروَردِگارا یِم چھِ ہمیشہٕ یِمن مساجِدن مدد کران پَروَردِگارا یِہنٛدِس باغاتن یِہنٛدِس عزتَس یِہنٛدِس ایٖمانَس یِہنٛدِ علاقہٕ کر باغاتن کر پَنٕنۍ حِفاظت یِہنٛدِس ایٖمانَس کر دۄیہِ مقبرت خٲطرٕ پانٛژھ ہَتھ رۄپیہِ پَروَردِگارا أمِس مرحوٗمَس کر مقبرت کَرمت کَرمت کَرو جنتَس اَندر جاے یِم سٲنۍ اَصلاف گُزٲری پَروَردِگارا تِمن کر مقبرت یِم زانہوکھ تِمن تہِ کر مقبرت محمد حسن باچو علی بیمار دعایہِ شفا پروردگار شفاے کامل کرو شفاے اجل کرو علی محمد بٹ داماد حبیب بٹ جو بیمار ہے اللہ تعالیٰ کٔرِنۍ أمِس تہِ شفاے کامل شفاے اجل محمد عباس بٹ ولد حبیب بٹ دعایہِ شفا پروردگار أمِس تہِ کر شفاے کامل شفاے اجل بیٚیہِ تہِ چھِ یِم زَن اَسہِ باقٕے مُسلمان چھِ اکھ بُزرگ محترمہ چھِ ہَتھ رۄپیہِ سوزان یِم زَن شفایٲبی خٲطرٕ چھِ اللہ تعالیٰ سٕنٛدِس بارکاہَس اَندَر وٕنکیٚنَس زارا پار کرنہٕ خٲطرٕ اَسہِ حُکُم کَرَن پروردگار أمِس سانہِ بُزرگ خاتوٗن کَر بُزرگ ماجہِ کَرِ پروردگار أمِس کَر شِفاے کٔمِل تہٕ شِفاے وجل عطا یِم زَن یہِ ہَسا یہِ حلقہٕ صدوٗر چھِ کیٛاہ حظ حلقہٕ صدوٗر تِم کَرن پنٛنِس صدرِ محترم صدرِ تحصیٖل صٲبَس سۭتۍ رٲبطہٕ اللہ تعالیٰ کَرِ پنٛنِس رحمہٕ کَرمَس اَندَر جاے پنٛنِس فضل احسانَس اَندَر جاے سارنٕے مُسلمانَن ہُنٛد چھِ أسۍ مشکوٗر بَنُن وُہ کھِڑکی چھِ آمژٕ وُہ کھِڑکی چھِ آمژٕ الحمدُاللہ یِمو زَن ییٚتھَنَس مسجِد شریٖف خٲطرٕ یِم چھِ یہِ ہَسا یہِ وُسعتِ قلبی ہُنٛد اِظہار کوٚرمُت اللہ تعالیٰ کٔرِنۍ یِمَن ہُنٛد نظرانہٕ قبوٗل اللہ تعالیٰ کٔرِنۍ یِمَن سارنٕے مُسلمانَن کامیاب کامرا شاید چھِ وُہے کھِڑکی یَتھ تِم چھِ آمژٕ اللہ تعالیٰ ہَن کوٚر اَسہِ پنٛنِس رحمُ کَرمَس اَندَر جاے پنٛنِس فضل احسانَس اَندَر جاے سارنٕے مُسلمانَن ہُنٛد جٲیِز حاجات کٔرِنۍ روا ہمو تہٕ غمو نِش دِیِن نجات یِم تہِ سٲنۍ اَصلاف گُزرٲمٕتۍ تِمَن کٔرِنۍ مغفرت سارنٕے مُسلمانَن کٔرِنۍ دِل دُنیا آباد پریشٲنیو نِش کٔرِنۍ اللہ تعالیٰ دوٗر محمد شفیع حجام اکھ ساس رۄپیہِ محمد رمضان گنایی صٲب اکھ ساس رۄپیہِ صدر ضلع صٲب بیٚیہِ چھِ اَسہِ زٕ ساس رۄپیہِ شبیٖر احمد بٹ صٲب دِوان طاریق احمد میٖر صٲب اکھ ساس رۄپیہِ ڈاکٹر رِضوان چھِ اکھ ساس رۄپیہِ غلام حسن ملک صٲب یارے پورہ یِم چھِ اکھ ساس رۄپیہِ پروردگار یِہُنٛد نظرانہٕ کٔرِنۍ قبوٗل اللہ تعالیٰ یِمن کٔرِنۍ اَمیُک نعمل بدل دُنیا آخرتس اندر ادا دَپان دارِ چھِ گٔمژٕ مُکمل اللہ تعالیٰ کٔرِنۍ یِمن جنت الفردوسس اندر یا یوٗنِٹ اللہ تعالیٰ کٔرِنۍ سارنٕے مُسلمانَن ہُنٛد نظرانہٕ قبوٗل تُہۍ چھُو ہمیشہٕ بیٛاکھ ساس رۄپیہِ آو أمِس ساحل سُنٛد یہِ نظران تہِ کٔرِنۍ قبوٗل یِمن تہِ کٔرِنۍ اللہ تعالیٰ دِنو دُنیاہَس برکت بیٛاکھ ساس تہِ آو اللہ تعالیٰ کٔرِنۍ یِہُنٛد نظران تہِ قبوٗل بیٛاکھ ہَتھ رۄپیہِ تہِ آو یہِ بَچہِ اللہ تعالیٰ بَنٲوِن أمِس صالح محمد اقبال بدروٗ صٲب یِم چھِ ساس رۄپیہِ دِوان اللہ تعالیٰ کٔرِنۍ یِہُنٛد نظران تہِ قبوٗل بیٛاکھ ہَتھ رۄپیہِ چھِ یِوان بیٛاکھ ساس رۄپیہِ چھِ یِوان پنٛنِس سرتاج محترم سٕنٛدِ طرفہٕ اللہ تعالیٰ کٔرِنۍ یِمن تہِ دُنیاہَس اَندَر عِدت آخرَتَس اَندَر سُرخ روٗیی عطا سارنٕے مُسلمانَن سان شےٚ ہَتھ رۄپیہِ شےٚ ہَتھ رۄپیہِ چھِ سارنٕے مُسلمانَن ہُنٛد نظران کٔرِتھ قبوٗل تُہۍ چھُو ہمیشہٕ قدر تھاوان قدر تھٲیِو تُہنٛدِس دیٖن ایٖمانَس پروردگار تُہنٛدِس اہل عیالَس پروردگار بُزرگ ڈرایور صٲب اکھ چھُ دِوان ترٛےٚ کھِڑکی بیٚیہِ چھُ دِوان مینار ییٚمہِ مسجِد شریٖف خٲطرٕ اللہ تعالیٰ کٔرِنۍ ییٚمِس پرٛٮ۪تھ کُنہِ مرحلَس منٛز کامیاب کامران پرٛٮ۪تھ کُنہِ قدمَس پٮ۪ٹھ کامیاب کامران دِن دُنیا کٔرِنَس آباد اللہ تعالیٰ دیٖنَس نجات غمو تہٕ پریشٲنیو نِش یِم بُزرگ شخصیات چھِ صدرِ تحصیٖل صٲب صدرِ ضلع صٲب ناد شکرانہ وقت دربی شکرانہ